کوٚرُکھ ہدایت۔ دوٚپُس، غمو کوٚرہس بہٕ مارَے سون یِکھنا۔ کڑ اَتھٕ نٮ۪بر واللہ۔ غمو کوٚرہس بہٕ مارَے سون یِکھنا۔ گوٚمُت چھُم پار پارَے سون یِکھنا۔ بڑِ پہن۔ یا رسول۔ منٛدچھن ورٲے ؤنِو وسان۔ حبیب۔ دوٚپُس، مےٚ کۭتہِ لٹہِ دۄہس منٛز خبرِ یی ہٮ۪م، بہٕ ما چھُس یارِ گارے سون یِکھنا۔ اللہ۔ علیک یا۔ بڑِ پہن۔ لا وسلم۔ علیک یا حبیب۔ لا۔ یور چھُوا تُہۍ گٔمٕتۍ یور؟ یہِ یور نا، بٔٹھۍ پورِ پٮ۪ٹھ کَنہِ یُس گام، تَتھ کیٛاہ وَنان؟ یور۔ گٔمٕتۍ چھِوا؟ اگر بہٕ یور وَنہٕ، تُہۍ دٔپۍزیو نہٕ یَپٲرۍ کینٛہہ۔ تُہۍ کوٚت ؤنِو؟ یور۔ یہِ شٲعر لیکھان اَتھ منٛز، یارِ چھُ مویہِ مُبارک رسوٗلِ اکرم۔ سبحان اللہ۔ بڑِ پہن ؤنِو۔ وۄنۍ شٲعر لیکھان، دَپان، بہٕ گژھا یور کِنہٕ کعبہ مارگ، کِنہٕ درگاہ بہٕ پرٛارے سون یِکھنا۔ اللہ۔ علیک۔ بڑِ پہن۔ یا رسول۔ اللہ۔ سلام علیک یا اللہ۔ تُہۍ چھِوا یژھان نبی گژھِ نظرِ رحمت کرُن؟ انشاءاللہ۔ کٔڑِو اَتھٕ نٮ۪بر سٲری۔ دوٚپُس، مےٚ کُن کر ٹاٹھہِ نبیو نظرِ رحمت۔ کیازِ؟ کران چھُ زار پارے سون یِکھنا۔ اللہ۔ علیک یا رسول اللہ وسلم علیک یا حبیب۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا، مرض دارن مرضن شفا، قرض دارن قرضس ادا، حاجت مندن ہٕنٛدۍ حاجت روا۔ یا رب، اتھ دارن والٮ۪ن یٲری، آمین کرن والٮ۪ن یٲری۔ خداوندِ کریمہ، یِم دوٗرِ نزدیٖک پٮ۪ٹھ جمع گٔے۔